السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اَسہِ چھِ وۄمید زِ تُہۍ سٲری ٲسِو بصحت سلامت۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہٕ اَسہِ پنٛنِس حفظ امانَس منٛز۔ ذایقہ آز کشمیٖری کِچنَس منٛز بَناوو أسۍ آزٕ شَب دیگ۔ اَمہِ باپَتھ چھَس بہٕ فی الحال کۄکُر نِکراوان۔ سۭتی دِمہٕ بہٕ تُہنٛدٮ۪ن سوالَن ہُنٛد جواب تہِ۔ واریاہو ماجو بیٚنیو کوریو چھِ سوال کوٚرمُت زِ سِسٹ باپَتھ ؤنۍ تو نُسخہٕ۔ سِسٹ یعنی کہِ یُس بَچہِ دانہِ منٛز یا اووری منٛز آسہِ، تۄہہِ پَزِ لۄکٹہِ چمچہٕ سۭتۍ 1 چمچہٕ کولونجی تہٕ 1 چمچہٕ میتھِ بیول کالَے آبَس منٛز تَرَس ترٛاوُن۔ وۄنۍ اگر نہٕ کالَے تَرَس ترٛٲیِو، صُبحٕچ لَٹہِ تہِ ہیٚکِو تُہۍ یہِ أکِس گرم آب گِلاسَس منٛز ترٛٲوِتھ یا اَتھ تھوڑا سا گرٛٮ۪کھ کھٲلِتھ، اَمیُک اَکھ سۄکھوُشُن سۄکھوُشُن ترٛیشہِ گِلاسہٕ ہیٚکِو تُہۍ چٮ۪تھ۔ اللہ تعالیٰ بخشہِ تۄہہِ شفا۔ اَمہِ مٔزیٖد وَنہٕ بہٕ تۄہہِ بیٛاکھ نُسخہٕ، سُہ اوس مےٚ تۄہہِ گۄڈٕ تہِ ووٚنمُت۔ تُہُنٛد پَزِ گرم دۄدَس منٛز لیٚدرِ رَس ترٛاوٕنۍ، سُہ دۄدٕ کپ گژھِ تُہُنٛد چیوٚن روزانہٕ۔ یِم دۄنوَے نُسخہٕ کٔرِو تُہۍ استعمال، اللہ تعالیٰ بخشو پنٛنہِ شفا خانہٕ منٛز شفا۔ واریاہو ویٖورو چھُ سوال کوٚرمُت زِ مَس چھُ ژَلان نیٖرِتھ تہٕ بیٚیہِ چھُ کُف۔ تۄہہِ چھِ 1 چمچہٕ ماچھ، 1 چمچہٕ دالچیٖن پوڈَر تہٕ 1 چمچہٕ زایتوٗن تیٖل۔ زایتوٗن تیٖل گژھِ ہنا گرم آسُن۔ مِکٕس کٔرِتھ چھُ پَتہٕ یہِ مَستَس لگاوُن۔ پٮ۪ٹھَے چھُنہٕ مَستَس مَتھُن، بلکہِ یہِ گژھِ مَستہٕ کِس موٗلَس تام واتُن۔ اَمہِ سۭتۍ چھِ کَلَس مساج دیُن۔ پَتہٕ چھُ 15 مِنٹہِ پَتہٕ کَلہٕ چھَلُن۔ واریاہو ویٖورو چھُ سوال کوٚرمُت زِ میٛادٕ دادِ باپَتھ ؤنۍ تو نُسخہٕ، حالانکہِ مےٚ چھِ پٔتمٮ۪ن ویٖڈیوَن منٛز تہِ اَمہِ باپَتھ نُسخہٕ ووٚنمُت۔ 2 چمچہٕ ٲملہٕ پوڈَر چھِ نیٖم گرم آبَس منٛز ترٛاوُن تہٕ سُہ ترٛیشہِ گِلاس چھُ چیوٚن یا ترٛیشہِ کَپَس منٛز ترٛٲیتو، سُہ ترٛیشہِ کَپ چیٚیتو۔ اَمہِ باپَتھ چھُ بیٛاکھ نُسخہٕ، اگر تۄہہِ وَے بَنہِ، وَے چھِ آسان لۄکٕٹۍ لۄکٕٹۍ آرٕ، تُہۍ ہیٚکِو تَمہِ منٛز اَکھ اَکھ دٲنیا کھٮ۪تھ بَتَس پٮ۪ٹھٕ، اِنشاء اللہ رحمان تۄہہِ روزِ نہٕ ایسِڈِٹی کینٛہہ۔ یِمَن تہِ میٛادَس دود آسہِ آسان، تِم ہٮ۪کَن یِمو دۄیو نُسخو منٛزٕ کم سے کم اَکھ نُسخہٕ استعمال کٔرِتھ۔ وۄنۍ یِمو ویٖورو ہارٹہٕ باپَتھ نُسخہٕ چھُ موٚنٛگمُت، تِم تہِ بوٗزتَن۔ تۄہہِ چھِ ارجُن کُلیُک دٮ۪ل اَنُن، یعنی کہِ تَتھ چھِ وَنان ارجُن کی چھال۔ تَمیُک اَکھ اَکھ ٹُکرٕ چھِ ترٛاوُن آبَس منٛز، سۭتی چھَس ترٛاونہِ کَہوٕ ٲلہٕ زٕ ژور تہِ۔ 2 کَپَن آبَس منٛز چھِ یہِ تیوٗتاہ بویِل کَرُن زِ تَتہِ گژھِ اَکُے کَپ آب نیرُن۔ سُے اَکھ کَپ آب چھُ تۄہہِ اوٚڑ صُبحٕچ لَٹہِ، اوٚڑ شامچہِ لَٹہِ چیوٚن۔ اللہ تعالیٰ بخشنو شفا، سکوٗنہِ قلب کٔرنو عطا۔ سۭتی گژھِ نٮ۪مازِ سجدٕ دِنُک تہِ کوٗشِش کَرٕنۍ، تہٕ أتی چھُ اللہ تعالیٰ رٲضی روزان تہٕ روحَس چھِ سکوٗن میلان۔ یَپٲرۍ کِنۍ مۄکلو مےٚ کۄکُر تہِ نِکرٲوِتھ تہٕ وۄنۍ ترٛوو مےٚ سرپوشَس منٛز اَتھ سِرکہٕ 1 چمچہٕ۔ 5 مِنٹَن تھوٚومَس گرم آب ترٛٲوِتھ دَم تہٕ پَتہٕ کٔڑمَس چھۄکہٕ ہن زٕ ژور تہٕ وۄنۍ ترٛاوَن بہٕ یَتھ آبَس منٛز۔ یہِ اوس مےٚ لیٚجہِ منٛز گۄڈَے تھوٚومُت لٲگِتھ۔ یہِ چھُ گرما گرم آب۔ اَتھ منٛز لاگَن بہٕ یہِ پاکَس تہٕ بیٚیہِ وٕچھتو بہٕ کٕم کٕم مصالہٕ ترٛاوٕ اَتھ۔ یَپٲرۍ کِنۍ چھِ ماگام پٮ۪ٹھ صبریٖنا وَنان زِ رَدِ سیٚہرٕ ؤنۍ تو۔ محترمہ، تُہُنٛد گژھِ چارکُل پَرُن لگاتار پانٛژَن نٮ۪مازَن منٛز۔ بیٚیہِ گژھِ کوٗشِش کَرٕنۍ، صُبحن تہٕ شامَن گژھِ سورہ بقرہٕچ تِلاوت کَرٕنۍ دِلہٕ سۭتۍ۔ اللہ تعالیٰ کَرِ اَمہِ کہِ برکتہٕ تُہُنٛد سیٚہر رَد۔ یَپٲرۍ کِنۍ ترٛاوٕ بہٕ وۄنۍ سِنِس مصالہٕ۔ وٕچھتو، گۄڈٕنٮ۪تھ ترٛاوٕ بہٕ یَتھ یِمہٕ بَجہِ ٲلہٕ زٕ، دالچیٖن کَلَم لۄکٕٹۍ لۄکٕٹۍ زٕ ژور، رۄنٛگ زٕ تہٕ مرژٕ پھٔلۍ پانٛژھ شےٚ، 1 چمچہٕ لیٚدٕر، 1 چمچہٕ اجوایِن، ہنا بَڑِ چمچہٕ سۭتۍ 1 چمچہٕ ثوبوٗت بٲدیانہٕ، نوٗن چمچہٕ اَکھ۔ یِم مصالہٕ ترٛاونہٕ پَتہٕ دِمہٕ بہٕ اَتھ سِنِس کھَلَن تہٕ تھاوَس ٹھانٛڈ ہن دِتھ تہٕ لاگَن پاکَس۔ چوٗنٛکہِ مےٚ چھِ شَب دیگ بَناوٕنۍ، شَب دیگ منٛز چھِ یِوان کۄکرَس، بَطخَس یا أنٛزَس گۄگجہِ یا اَل ترٛاونہٕ سۭتۍ۔ مےٚ تہِ چھِ یہِ اَلہِ کھٔنٛڈ تھٲومٕژ ژٔٹِتھ، یہِ کتراوَن بہٕ تہٕ بیٚیہِ کَرَن بہٕ یہِ صاف تہٕ تُہۍ بوٗزتو پنٛنٮ۪ن سوالَن ہٕنٛدۍ جواب۔ کَلہٕ دادِ باپَتھ تہِ چھِ واریاہو ویٖورو سوال کوٚرمُت، حالانکہِ مےٚ اوس پٔتمٮ۪ن ویٖڈیوَن منٛز اَتھ اَکھ نُسخہٕ دیُتمُت۔ وۄنۍ بوٗزتو آزٕ بیٛاکھ نُسخہٕ۔ تُہۍ أنۍتو تُلسی ہُنٛد پَن، تَتھ ترٛٲیتو دالچیٖن کَلَم اَکھ زٕ سۭتۍ، تَتھ ترٛٲیتو آبہٕ لیٖٹر کھنٛڈ، سُہ چھُ اَصٕل پٲٹھۍ پاکناوُن، سُہ گژھِ ژَمُن۔ تَتھ گژھن نیرٕنۍ ترٛیشَس زٕ گِلاس، تِم چھِ دۄہَس دۄیہِ پھِرِ چیٚنۍ۔ اللہ تعالیٰ بخشہِ تۄہہِ شفا۔ یَپٲرۍ کِنۍ دِژ مےٚ کۄکرَس نٮ۪صٕف پاکہٕ ہن تہٕ لیٚج وٲج مےٚ گاگہٕ پٮ۪ٹھ بۄن تہٕ وۄنۍ یِہے چھِ مےٚ یِم اَلہٕ کَرنہِ فرٛاے۔ ویٖڈیو کٔر مےٚ ہنا تیز، تِکیٛازِ ویٖڈیو گژھِ ہا واریاہ لینٛگتھی۔ اَلہٕ گٔے اَصٕل پٲٹھۍ فرٛاے، وۄنۍ تُلہٕ بہٕ یِم اَلہٕ یَتھ بانَس منٛز۔ اَمہِ پَتہٕ کَرَن بہٕ کۄکُر تہِ فرٛاے، سۭتی روزٕ بہٕ تُہنٛدٮ۪ن سوالَن ہُنٛد جواب تہِ دِوان۔ یَپٲرۍ کِنۍ چھِ أکۍ ویٖورَن دَنٛدٕ دادِ باپَتھ نُسخہٕ موٚنٛگمُت۔ تُہُنٛد گژھِ پوٹیشیَم پٔرمیگنیٹ اَنُن۔ تَتھ چھِ لال دوایی وَنان اُردو پٲٹھۍ۔ تَمِکۍ زٕ ترٛےٚ دانہٕ گژھن آبہٕ کَپَس منٛز ترٛاوٕنۍ، تَمہِ سۭتۍ گژھِ گَرٕ کَرُن تہٕ تۄہہِ ہیٚکہِ آرام وٲتِتھ۔ البتہ ڈاکٹر صٲبَس نِش تہِ گژھِ چیک اپ کرناوُن، دَنٛدَن ما آسہِ اِنفٮ۪کشَن، پَس ما آسہِ، کیوٚم ما آسہِ لوٚگمُت، فِلِنٛگ کرنٕچ ما آسہِ ضوٚرَتھ، یا خۄدا نخواستہٕ دَنٛد ما آسہِ کَڑنٕچ ضوٚرَتھ، چیک اپ گژھِ ضروٗری کرناوُن۔ یَپٲرۍ کِنۍ أنۍ مےٚ گَنٛڈٕ جورا، یِم تھاوٕ بہٕ بَگار باپَتھ تیار کٔرِتھ۔ أکۍ ویورَن چھِ سوال کوٚرمُت زِ مےٚ چھِ سیٖنَس نیران نار، بیٚیہِ چھُم اَتھَن یا کھۄرَن تہِ نیران نار۔ تُہُنٛد گژھِ 1 چمچہٕ سَندَل پوڈَر، 1 چمچہٕ ماچھ أکِس گِلاسَس چھٔلِوٕنِس منٛز ترٛاوُن۔ چھٔلِوٕنۍ گوٚو یُس أسۍ توٚملَس چھٔلِتھ آب چھُ نیران، تہٕ مگر توٚمُل گژھِ کٲشُر آسُن۔ یِہوٚے اَکھ ترٛیشہِ گِلاس چیٚیتو تُہۍ، اللہ تعالیٰ بخشو شفا، آزمٲیتو یہِ نُسخہٕ۔ بٕلَڈ پرٛیشَر باپَتھ تہِ چھِ واریاہو ویورو نُسخہٕ موٚنٛگمُت، حالانکہِ مےٚ اوس پٔتمٮ۪ن ویٖڈیووَن منٛز اَتھ باپَتھ اَکھ نُسخہٕ ووٚنمُت زِ بٕلَڈ پرٛیشَر وٲلِس پَزِ کٔتیٖر ترٛیش چیٚنۍ۔ وۄنۍ وَنہٕ بہٕ اَمہِ مٔزیٖد تۄہہِ بیٛاکھ نُسخہٕ تہِ۔ تُہُنٛد پَزِ دالچیٖن 1 چمچہٕ، أدرَک پوڈَر 2 چمچہٕ تہٕ رۄنٛگ پوڈَر 1 چمچہٕ تھاوُن مِکٕس کٔرِتھ۔ پَتہٕ گژھِ تَمِچ اَکھ چُٹکی، یعنی کہِ اَکھ ژوٚمُٹ تُلُن، سُہ گژھِ آبہٕ کَپَس منٛز ترٛاوُن تہٕ سُہ آبہٕ کَپ گژھِ تُہُنٛد چیوٚن۔ اللہ تعالیٰ بخشو شفا۔ اَمہِ مٔزیٖد گژھِ نوٗن کَم کھیوٚن، سردی منٛز گژھِ پنٛنِس پانَس واریاہ احتیاط کَرُن۔ أکۍ ویورَن چھِ سوال کوٚرمُت زِ مےٚ چھِ ایلرجی گژھان تہٕ مےٚ چھُ بَڑٕ اَمہِ سۭتۍ عذاب گژھان۔ بہٕ چھُس اَتھ دوا کھٮ۪وان تہٕ مےٚ چھَنہٕ فرق گژھان کِہیٖنۍ۔ پَتہٕ چھُس تٔلِتھ ناٹہِ پھوٚل کھٮ۪وان، نَتہٕ چھُس خۄشُک ٹھوٗل کھٮ۪وان تہٕ مےٚ چھِ گژھان فرق۔ جِناب، یہِ چھِ صحیح کَتھ۔ خۄشُک ٹھوٗل کھٮ۪مو، خۄشُک ٲلوٕ پھوٚل کھٮ۪مو یا خۄشُک ناٹہِ پھوٚل کھٮ۪مو، خاص کر اگر بَڑٕ ماز کھٮ۪مو، اَمہِ سۭتۍ چھِ اَتھ منٛز سہوٗلیت ہٮ۪کان وٲتِتھ۔ تُہٕنٛدِ باپَتھ وَنہٕ بہٕ یہِ خاص نُسخہٕ زِ یِمَن تہِ وِورَن ایلرجی چھِ گژھان، چھٲتۍ چھِ خراب گژھان، زُکام چھُ گژھان، کَنَن تام چھُ پٮ۪وان اَمیُک اثر، ۂٹِس چھُ گژھان اِنفٮ۪کشَن، ۂٹِس چھُ آسان سُہ ایلرجی، پَتہٕ چھُ تَتھ پَس بَنان۔ اللہ تعالیٰ کٔرِنۍ سارنٕے شفا۔ تُہٕنٛدِ باپَتھ چھِ زٕ ویٖڈیو خاص، اَکھ گٔے یُس مےٚ ییٚمہِ ویٖڈیو برٛونٛہہ چھُ عٲرَق بَنومُت، بیٚیہِ گٔے یُس مےٚ بہیٖکا مَربہ چھُ بَنومُت، بَمژوٗنٛٹھۍ مَربہٕ۔ یِم زٕ ویٖڈیو، یِم زٕ چیٖز چھِ تۄہہِ اِستعمال کَرٕنۍ۔ تُہۍ وٕچھتو، تُہۍ کٔرۍتو یۄہَس مارچَس تانی بَمژوٗنٛٹھۍ مَربہٕ کٔرۍتو تُہۍ أکسٕے رٮ۪تَس اِستعمال۔ البتہ قہوٕ کٔرۍتو تُہۍ مُسلسل۔ پَتہٕ وٕچھتو تُہۍ پانَے اَمیُک رِزَلٹ۔ اگر بہٕ اَتھ پٮ۪ٹھ دِمہٕ نا تفصیٖلی لیکچَر، تیٚلہِ چھُ مےٚ 4 گٲنٛٹَن ہٕنٛز ویٖڈیو بَناوٕنۍ۔ وۄنۍ کٔرِو تُہۍ آزمٲیِش، پَتہٕ ؤنۍزیو تُہۍ پانَے۔ کٲنٛسہِ چھُ آسان بلغم جمیومُت سیٖنَس منٛز یا نٔزٕل چھُ آسان جمیومُت، تِمَن باپَتھ چھِ بہیٖکا مَربہ سٮ۪ٹھٕے بہتریٖن۔ سۭتۍ چھِس یہِ قہوٕ تہِ چیٚنۍ، تُہۍ آزمٲیِو تہٕ پَتہٕ ؤنۍزیو پانہٕ۔ گۄڈٕ کَرو وۄنۍ ریسپی ہٕنٛدِس بارَس منٛز کَتھ۔ یَپٲرۍ کِنۍ مۄکلو مےٚ کۄکُر تٔلِتھ تہٕ وۄنۍ ترٛٲے مےٚ اَتھ منٛز گَنٛڈٕ۔ گَنٛڈٕ کَرَکھ بہٕ پوٗرٕ پٲٹھۍ فرٛاے۔ أتھی ترٛاوٕ بہٕ اَتھ بیٚیہِ کینٛہہ مصالہٕ تہِ۔ یہِ کَرٕ بہٕ بَگارٕ اَصٕل پٲٹھۍ تیار۔ حورین صاحبَن تہِ چھُ سوال کوٚرمُت، أمِس چھُ اوٚکژور بَناونُک شوق۔ حورین صاحبہ، مےٚ چھُ بالکل آسان طریٖقہٕ ہوومُت اوٚکژور بَناونُک۔ سُہ ویٖڈیو چھُ میٛانہِ چَنلہِ پٮ۪ٹھ اَپلوڈ کٔرِتھ۔ تُہۍ وٕچھِو تہٕ بَنٲیِو تیُتھُے اوٚکژور۔ یَپٲرۍ کِنٮ۪تھ ترٛاوٕ بہٕ یِمَن رَس کاشوٕ اَکھ کۄکرُک گَنٛڈَن، تاکہِ یِم گژھن بالکل اَصٕل پٲٹھۍ فرٛاے گژھٕنۍ۔ یِم چھِ نیٚبرِم گَنٛڈٕ، خبر کَمہِ مُلکٕکۍ۔ یِم چھِ یِمَے سرٛوٗنٛٹی ہی روزان۔ وۄنۍ ترٛاوٕ بہٕ اَتھ مرژٕوانٛگَن چَمچہٕ زٕ کاشوَس منٛز، بٲدیان پوڈَر 1 چَمچہٕ، رُہُن۔ اَتھ دِمہٕ بہٕ گۄڈٕ کھَلنہٕ زٕ ژور، تِکیٛازِ یہِ گژھِ نہٕ مصالہٕ دَزُن تہِ۔ بیٚیہِ ترٛوو مےٚ اَتھ رَس قطرٕ، وۄنۍ ترٛوو مےٚ اَتھ زیٖرہ پوڈَر تہٕ گرم مصالہٕ۔ ثنا جان صاحبہ، بہٕ چھَس پنٛنٮ۪ن سارنٕے سَبسکرایبَرَن دُعا کَران، تُہٕنٛدٮ۪ن بَچَن تہِ، تُہٕنٛزِ فیملی تہِ۔ یَپٲرۍ کِنۍ کوٚر مےٚ بَگارٕ تیار۔ وۄنۍ وٲج مےٚ تٲو گَگہٕ پٮ۪ٹھ بۄن تہٕ لیٚج کھٲج مےٚ گَگَس پٮ۪ٹھ۔ تہٕ وۄنۍ ترٛاوٕ بہٕ اَتھ یُس یہِ رَس چھُ اَمہِ کۄکرُک، أتھۍ رَسٕنۍ منٛز ترٛاوَن بہٕ یہِ کۄکُر تہٕ بیٚیہِ ترٛاوٕ بہٕ یِمہٕ اَلہٕ تہِ أتھۍ منٛز، یِم مےٚ تٔلِتھ چھِ تھایمَژٕ۔ عماد صٲب چھُ سوال کران زِ تُہٕنٛز چَنَل کِتھ کٔنۍ گٔیہِ جلدی گرٛو؟ یہِ سوال اوس مےٚ برٛونٛہہ تہِ واریاہو کوٚرمُت، بوٗزتو آز اَمہِ سوالُک تہِ جواب۔ پرٛٮ۪تھ کٲنٛسہِ اِنسانَس خٲطرٕ چھِ آنہٕ ژوٹ تیُتُے اَہَم، یوٗتاہ أکِس اِنسان سٕنٛدِ خٲطرٕ آکسیجن چھُ۔ یِتھ کٔنۍ اِنسان آکسیجن وَرٲے زِندٕ ہیٚکہِ روٗزِتھ کینٛہہ، تِتھَے کٔنۍ ہیٚکہِ نہٕ یَتھ زمانَس منٛز رۄپیو دَہو وَرٲے زِندٕ روٗزِتھ کینٛہہ۔ وۄنۍ ییٚلہِ اَسہِ کانٛہہ تہِ کٲم آسہِ کَرٕنۍ، تہٕ گۄڈٕنٮ۪تھٕے گژھِ نہٕ کَرٕنۍ نیت کینٛہہ، بہٕ کیٛاہ زینہٕ، بہٕ کوٗتاہ زینہٕ، بہٕ گژھٕ پونٛسہٕ زینُن۔ سُہ چھُ آٹومیٹِکٔلی ییٚلہِ اِنسان محنت کَرِ۔ اللہ تعالیٰ ہَن چھُ ووٚنمُت، "ژٕ کَر حرکت، بہٕ کَرَے برکت۔" نیتِ خلوص گژھِ تھاوُن، یہِ ہن کہِ اِنسان گژھِ دَپُن، "بہٕ کَرٕ بیٚکہِ سٕنٛدِ خٲطرٕ کینٛہہ جان، بیٚکِس گژھِ میٛانہِ سۭتۍ فٲیدٕ واتُن۔" بَس تُہۍ تھٲیِو یہِ نیت، اِنشاء اللہ رحمان، تُہۍ وٕچھِو اللہ تعالیٰ کَریو سارنٕے کامیاب۔ اگر أسۍ رٕژ نیت چھِ بَناوان، تیٚلہِ یِم تہِ کامہِ أسۍ صُبح پٮ۪ٹھ شام تام چھِنہ کران، یِم چھِ سارے بَنان عبادت۔ کٲم چھِ آسان کرنہٕ کرنی تہٕ بیٚیہِ چھِ عبادتُک درجہٕ تہِ میلان۔ کوٗتاہ رُت چھِ جان نیت بَنان۔ یَپٲرۍ کِنۍ ترٛاوٕ بہٕ یہِ سٲرٕے بَگارٕ ہن اَتھ سِنِس پٮ۪ٹھٕ تہٕ اَتھ تھاوٕ بہٕ ٹھانہٕ ہن دِتھ تہٕ پَتہٕ چھُ مےٚ اَتھ پٮ۪ٹھ اوٹ تہِ لاگُن، سُہ وٕچھِو تُہۍ برٛونٛہہ کُن۔ بہٕ کَرٕ کوٗشِش کینٛہَن وِورَن ہُنٛد تہِ گوٚژھ یُن ناو ہٮ۪نہٕ، مےٚ چھُ پَتہٕ باسان کیٛاہ تام روٗد مےٚ کَرنَے زَن۔ صدف جان چھِ وَنان، مےٚ چھِ پرٛٮ۪تھ کُنہِ سِنِس لیٚدرِ ہُنٛد مُشُک روزان۔ تُہُنٛد گژھِ لیٚدٕر ترٛاوٕنۍ بَگارَس پٮ۪ٹھ، سُہ تہِ گژھِ ترٛاوٕنۍ کَمٕے، نِکہِ چمچہٕ سۭتۍ ترٛوو لیٚدرِ چمچہٕ۔ مقدار چھُنہ آسان پرٛٮ۪تھ کُنہِ مصالَس۔ سلفی عبدالحمید شیخ، اِہِنٛز آشِنۍ رومی جان، یِمو چھِ میون فیس بُک پیج تہِ فالو کوٚرمُت تہٕ یوٗٹیوٗب چَنَل تہِ چھَکھ سَبسکرایب کٔرمٕژ۔ اَمہِ باپَتھ چھَس بہٕ یِہُنٛد تہہ دِل شُکریہ ادا کران۔ بارہمولہ خۄجہِ باغ پٮ۪ٹھ چھِ زرا نوید، مریمہ بانو، میمونہ بیگم، سیرت جان، مسرت نثار۔ یَپٲرۍ کِنۍ گٔے شَب دیگ تیار۔ وۄنۍ کَرو گۄڈٕ اَمہِ کِس بارَس منٛز کَتھ۔ شَب دیگ تھٲو مےٚ نارَس پٮ۪ٹھ، اَتھ اوس مےٚ ترٛوومُت نیُک نیُک زِنیُک چوٗرٕ اوٚکژٲرِس منٛز۔ ہَنہِ ہَنہِ لوٚگ اَتھ دَم تہٕ یہِ گٔے تیار کینٛہہ گھنٹہٕ پَتہٕ۔ وۄنۍ کَرٕ بہٕ تۄہہِ سۭتۍ شِیر زِ شَب دیگ کِژھ چھِ گٔمٕژ تہٕ سۭتی وَنو وِورَن ہٕنٛدۍ ناو تہِ۔ پہلگام پٮ۪ٹھ چھِ مُدثر حامد، غلام محمد بٹ، شوکت بٹ، سعید ممتاز بخاری، سمر جان، نصرت جان، کلثومہ، مسرت نثار، آصفہ نذیر۔ ماشاء اللہ، ماشاء اللہ، لیٚجہِ منٛز چھِ مُشکُن ادفر نیران۔ وٕچھتو تُہۍ شَب دیگ کِژھ چھِ گٔمٕژ۔ سۭتی کَرو أسۍ وۄنۍ بَتہٕ کھٮ۪نٕچ تیٲری تہِ، تۄہہِ سۭتۍ کَرو تھوڑا سا شِیر۔ بلقیس اختر، ماریہ مغل، سمیرہ اختر، مسرت جان، عادل حسین، ریحانہ رسول، زینب اقبال، شمیمہ بیگم کرالہٕ گُنٛڈ پٮ۪ٹھٕ، عبرت جان، بٹ قیوم، شمیمہ اختر، ناہدہ گاندربل پٮ۪ٹھٕ، ہما جان، عادل حسینی، محمد ضمیر۔ شاداب مشتاق صاحبہن ٲس اَسہِ شب دیگ بناونٕچ فرمٲیش دِژمٕژ۔ آز کٔر مےٚ تٔمۍ سٕنٛز فرمٲیش پوٗرٕ۔ انشاء اللہ رحمان کَرٕ بہٕ آیندٕ تۄہہِ باقین ہٕنٛز فرمٲیش تہِ پوٗرٕ۔ مےٚ چھِ پتہ کٔمۍ کٔمۍ چھِ فرمٲیش دِژمٕژ۔ انشاء اللہ رحمان بہٕ کَرٕ کوٗشِش ہَنہِ ہَنہِ گژھن سارنٕے ہٕنٛز فرمٲیش پوٗرٕ گژھٕنۍ۔ أزکِس ویٖڈیوَس منٛز تہِ دیُت مےٚ تُہنٛدٮ۪ن کینٛہَن سوالَن جواب۔ مےٚ چھِ وۄمید زِ تُہۍ ٲسِو ویٖڈیو پوٗرٕ وٕچھان، پنٛنہِ سوالُک جواب ٲسِو بوزان تہٕ دُبارٕ ٲسِو نہٕ پَتہٕ رِپیٖٹ کَران سوال کِہیٖنۍ۔ کینٛہہ ویٖوَر چھِنہٕ ویٖڈیو وٕچھان پوٗرٕ کِہیٖنۍ، پَتہٕ چھِ تِم بار بار وَنان سٲنِس سوالَس دِتو نہٕ جوابٕے۔ مہربٲنی تہٕ مہربٲنی کٔرِتھ یِم ویٖوَر سوال چھِ کَران، تِمَن چھَس بہٕ وَنان زِ ویٖڈیو ٲسِو پوٗرٕ وٕچھان تہٕ پنٛنہِ سوالُک جواب ٲسِو بوزان۔ خۄداے سُنٛدُے ناو ہٮ۪تھ وٕچھو وۄنۍ اَتھ کیُتھ ٹیسٹ چھُ گوٚمُت۔ تُہۍ تہِ بَنٲیزیو شب دیگ تہٕ پنٛنہِ فیملی سۭتۍ تُلزیو اَمہِ نعمتُک لطف۔ اللہ تعالیٰ ہَس کُن چھُ لاکھ لاکھ شُکُر یُس اَسہِ یِمہٕ نعمتہٕ چھِ نوش کرناوان۔ ماشاء اللہ، ماشاء اللہ، وٕچھتو تُہۍ مَزٕ کیٛاہ چھُ گوٚمُت۔ بہٕ کیٛاہ وَنہٕ، مَزٕ بَلاے چھِ گٔمٕژ اَتھ۔ انشاء اللہ رحمان یِمو آیندٕ باقین ویٖورَن ہُنٛد ناو تہِ۔ تُہۍ چھِو سٲنۍ ویٖڈیو لایِک کران تہٕ بیٚیہِ چھِو پنٛنٮ۪ن ساتھیَن سۭتۍ شِیر کران۔ تَمہِ باپَتھ چھَس بہٕ تُہُنٛد تہہِ دِل شُکریہ ادا کران۔ وۄنۍ یِمو نہٕ وٕنیُک تام چَنَل آسہِ سَبسکرایب کٔرمٕژ، تِم کٔرۍتَن چَنَل سَبسکرایب۔ تہٕ یِم اَسہِ فیس بُکَس پٮ۪ٹھ چھِ وٕچھان، تِم کٔرۍتَن سون فیس بُک پیج فالو۔ انشاء اللہ رحمان یِمو نٔیِس ویٖڈیوَس منٛز تُہٕنٛدِ باپَتھ نٔو ڈٲلۍ ہٮ۪تھ۔ توٚتام تُہۍ تہٕ أسۍ اللہ تعالیٰ ہَس حوالہٕ۔ اللہ نگہبان۔